فرشتہٕ دعا کران، دپان چھُس، پروردگارا، أمۍ ژوٚٹُس بہٕ، یہِ ژٹُن پانس نِش۔ استغفر اللہ۔ تُہۍ چھِو مُسلمانو اصل وجہ، اصل وجہ، اصلس سٔنِو، اصلس سٔنِو۔ وۄنۍ چھِنہ أسۍ دوٗر گٔمٕتۍ۔ ہر زمانس منٛز چھِ کامیاب تِم، یِم پانہٕ ؤنۍ صلہ رحمی آسن۔ ہے، أسۍ کمو منٛز؟ تَلہٕ حض دیان دِ۔ اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن۔ اَسہِ گژھان خۄش دۄن دوٗرِ رٲے دیُن۔ بیٛاکھ ہمساے دَپان، یہِ گوٚژھ نہٕ ییٚمِس سۭتۍ کَتھ کَرُن۔ دَپان، مہ کر، یہِ گوٚژھ نہٕ أمِس سۭتۍ کَتھٕے کَرُن۔ یہِ گوٚژھ دوٗرٕے روزُن۔ أمِس گوٚژھ نہٕ زانٛہہ أمِس سۭتۍ صلحٕے گژھُن۔ یہِ چھِ سٲنۍ فطرت، یہِ چھُ سون دِل وَنان۔ وۄنۍ کَتہِ گژھو أسۍ کامیاب؟ ہے، وۄنۍ کَتہِ سا گژھو أسۍ کامیاب؟ أسۍ کَتہِ روزو ہر زمانَس منٛز کامیاب؟ اَسہِ چھُ ذہنٕے بدل، اَسہِ چھُ قلبٕے بدل، اَسہِ چھِ رٔٹمٕژ تعلیٖمٕے بدل، اَسہِ چھُ روٚٹمُت نظمٕے بدل، اَسہِ چھُ روٚٹمُت طرزٕے بدل، اَسہِ چھُ روٚٹمُت سوزٕے بدل۔ یُس اَسہِ رَٹُن اوس، تہِ روٚٹ نہٕ اَسہِ۔ اَسہِ کیٛاہ کَرُن؟ مطلب، بہٕ وَنے کیٛاہ چھُ کَرُن۔